قٕسمٕچ یِمن ڈِزیبِلِٹی چھِ، تِمن اکھ مخصوٗص قٕسمُک یُس کِیَر ہر کُنہِ سیگمنٹس ضروٗرت چھُ، چاہے سُہ بچہٕ چھِ یِمن۔ Be of some help to our brothers and sisters who are disabled in one way or the other way. And she has taken up this program with Voluntary Medicare Society. It is a matter of pleasure for me, a great pleasure for me to see this center first time in my life. And 10 سال سے اس سیکٹر کے بارے میں کبھی ہم نے اس بارے میں کبھی بات نہیں کی، اور میرے لیے بھی یہ نیا سبجیکٹ تھا جب انہوں نے پہلے دن وہ ہمیں چٹھی نکالی تھی۔ اور پھر میں شکریہ کرنا چاہتا ہوں۔ پٮ۪ٹھ، کولوریکٹلس پٮ۪ٹھ یُس اتھ آز أزِچ اویرنیس، کولوریکٹل کینسر اویرنیس یُس ڈے آز اوس، یہِ گوٚو تقریباً گۄڈٕنِچ لٹہِ BMSچہِ ہسٹری منٛز کوٚر اَسہِ گۄڈٕنِچ لٹہِ اکھ ایونٹ اتھ پٮ۪ٹھ، اویرنیس پروگرام۔ سو انشاءاللہ أسۍ کرو ڈاکٹر صاحبان تہِ گُزٲرِش یا ڈاکٹر نثار صٲبس تہِ گُزٲرِش کہِ یِم کرن فٔردر، أسۍ روزو یہِ برونٛہہ تہِ پکناوان۔ یہِ گٔے اکھ شروٗعات انشاءاللہ، تِکیازِ اَمِچ چھِ سخت ضروٗرت۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ ایٹ گراس روٗٹ لیول، ییٚمہِ ساتہٕ أسۍ پننہِ سوسایٹی ہٕنٛز کتھ چھِ کران، آز کل چھِ دٔچھِنۍ تہِ وٕچھان أمِس حظ کینسر، کھووُر تہِ وٕچھان أمِس حظ کینسر۔ کینسر چھُ، یہِ چھُ وۄنۍ گوٚمُت ایپیڈیمک سارٹ آف، کہِ یہِ چھُ یِتھ کٔنۍ ہر أکِس وٕچھان چھِ، اللہ تعالیٰ رٔچھِن۔ وجوہات کیٛاہ چھُ، سُہ چھُ ڈاکٹر صٲبن کوٚر یَتھ واریاہ پوٗرٕ پٲٹھۍ اِن ڈِٹیل یہِ اَسہِ وَنُن کہِ کیٛاہ چھُ وجوہات اَتھ منٛز۔ یُس گۄڈٕنیُک مطلب سموکِنٛگ خاص کر وٕچھو أسۍ، تہٕ یہِ چھُ انفارچُنیٹلی سانہِ سوسایٹی منٛز چھُ واریاہ کامن۔ سموکِنٛگ چھُ واریاہ کامن، چاہے سُہ پَتہٕ in the form of cigarette آسہِ، اِن the form of تموک آسہِ، یا باقٕے چِوِنٛگ فارمَس منٛز آسہِ۔ تہٕ مگر یِم چیٖز چھِ سانہِ سوسایٹی منٛز واریاہ پریولنٹ، واریاہ کامن۔ ییٚلہِ پٮ۪ٹھ آسہِ یِمن دۄیو گۄڈٕ چھِ باقٕے لُکن یُتُے چھِ پَے کہِ یِم نفر ہیٚکہِ نہٕ پٔکِتھ کینٛہہ۔ اَمہِ نٮ۪بر چھَنہٕ تِمن پَیی سپاینل انجری چھےٚ کیٛاہ۔ کمرُک پن ژھٮ۪نُن چھُ، یہِ چھُ کیٛاہ؟ اکھ چھُ ڈاکٹر صٲبَس پَے، بیٚیہِ چھُ تٔمِس نفرَس پَے یُس زَن یہِ ویٖل چیئرِ پٮ۪ٹھ چھُ۔ تَمہِ نٮ۪بر چھُنہٕ کٔشیٖرِ منٛز بِلکُل کِہیٖنۍ، علمٕے چھُنہٕ اَمیُک کانٛہہ۔ ییٚلہِ زَن یَتھ ہیٚرمِس پارٹَس، لوَر باڈی، جِسمَس چھِ زٕ حِصہٕ، اَکھ گوٚو کَلہٕ تہٕ بیٚیہِ بۄن۔ یُس یَتھ رِشتہٕ چھُ پانہٕ ؤنۍ، سُہ چھُ اَمی سپاینل کارڈ سۭتۍ۔ یعنی کہِ اگر بہٕ زنٛگ تُلہٕ تھوٚد، بہٕ چھُس اَکھ، دٮ۪ماغ چھُ اَکھ اِمپلس دِوان یَتھ میٛانہِ زنٛگہِ، ژٕ وۄتھ سا تھوٚد۔ سِگنل چھِ تیٖژاہ فاسٹ کہِ بہٕ چھُس أمِس وَننٕے تہٕ زنٛگ چھِ تُلان تھوٚد۔ ییٚلہِ زَن اَمہِ نٮ۪بر ییٚتٮ۪ن مےٚ پانَس آسہِ لوٚگمُت، سپوز اَتھ چھِ گۄڈٕ گژھِ سیکرل لیول۔ لُکہٕ تِم یِمن ہر ؤریہِ یہِ أنٛدرمن ہُنٛد کینسر چھُ گژھان۔ تہٕ تِمن جاین چھُ زیادٕ گژھان، یِم وریشس ماز یِم کھٮ۪وان چھِ، تِمن تہِ چھُ گژھان۔ یِتھے پٲٹھۍ چھِ دُنیاہَس منٛز چھِ 10 مُلک تِتھۍ، یَتھ منٛز یہِ واریاہ کامن کینسر چھُ۔ تِم 10 مُلک چھِ تِم سٲری، یِم سٲری ماز واریاہ کنزیوٗم چھِ کران، یوٗجولی عربین مُلک۔ یِم ماز واریاہ زیادٕ کھٮ۪وان چھِ، تِم چھِ 10 مُلک تِتھۍ، یِمن ساروی کھۄتہٕ کامن کینسر چھُ یِہوٚے کینسر۔ یُس سورُے چھِ اَسہِ ڈیٹا چھُ، سُہ چھُ وَنان ییٚتہِ تہِ چھُ 20%، گوٚو 1/5 یِم اَسہِ ییٚتہِ أنٛدرَمٕے کینسر چھِ، تِم چھِ 35 ؤریو کھۄتہٕ کم۔ گوٚو واریاہ لۄکٕٹ ایج گروپ یُس چھُ اَسہِ، سُہ چھُ اَسہِ اَمہِ دادیُک شِکار گژھان۔ Next slide please. یُس یہِ بٔرڈن چھُ اَمیُک، یہِ روزِ کنٹِنیوسلی بڑان۔ أنٛدرَمہٕ کینسر چھِ أسۍ وَنان، یُس 60 تو بیسیکلی ہم جو ویل چیئر والے ہیں، جن کی اسپائنل کارڈ انجری ہوئی ہے، تو ریسنٹ ایئر سے، 2019 سے پہلے ہمیں لگ بھگ ایسا کوئی کولوریکٹل کینسر سے نہیں مرا تھا۔ ہاں، بیڈ سور سے مرے تھے یا باقی جو ایشوز اس میں ہوتے ہیں، اس سے تو مرے تھے، لیکن ریسنٹلی 2019 سے کیا ہوا کہ کچھ لوگ ہمیں کولوریکٹل کینسر سے مرے، اور اس کے بعد دو، تین، چار کیس اور ہو گئے۔ تو اسی کولوریکٹل کینسر کے اویئرنیس کے بارے میں یہاں ایک پروگرام تھا، تو اسی لیے ہم بھی آئے تھے۔ اس کے ساتھ ساتھ ہم نے لوگوں سے یہ بات کی کہ جو اسپائنل کارڈ انجری ہے، اس کا کوئی علاج نہیں ہے، خالی ایک پریونشن ہے کہ ہم درخت پہ چڑھتے بنا کوئی پریونٹیو گیئر، ہم چھت پہ ٹین لگانے دیتے تو کوئی پریونٹیو گیئر پہنتے ہی نہیں ہے، کہ ہمارے سماج میں پریونشن کا کوئی کنسیپشن ہی نہیں ہے۔ اخروٹ اتاریں گے تو ایسے ہی جائیں گے اوپر، کتنے لوگ نیچے جاتے ہیں، مرتے ہیں، اور جو بچتے بھی ہیں، ان کی اسپائنل انجری ہوتی ہے۔ اور اسپائنل کارڈ انجری کے بعد انسان کی زندگی جہنم بنتی ہے، کیونکہ اسپائنل کارڈ پہ جہاں پہ زخم آئے، اس سے نیچے باڈی بیکار ہوتی ہے۔ یہ ایسا نہیں ہے کہ خالی چل نہیں پاتے، نہ چل پانا وہ ایک پہلو ہے اس کا صرف۔ باقی اس میں کتنی باقی مضرات پھر آتے ہیں، قبضی، پیشاب کا، bed sore, fever, blood pressure. تو ایک ڈسیبلٹی میں ہی بہت۔ ہر ڈسٹرکٹ میں تحصیل لیول پہ ہونے چاہیے۔ آپ مجھے یہ بتاؤ، کشمیر میں سب سے بڑا کام کیا ہے؟ اخروٹ، سیب، کتنے لوگ پیڑوں سے گرتے ہیں اور چلتا جا رہا ہے۔ یہاں ٹریفک، اگر آپ ورلڈ لیول پہ دیکھو گے تو روڈ ٹریفک ایکسیڈنٹ زیادہ ہے۔ اگر آپ کشمیر کی بات کریں گے تو یہاں پھل زیادہ ہے، کیونکہ ہم ایپل ہارویسٹنگ ایک کنٹری میں ایک رہتے ہیں جہاں پہ سب سے زیادہ کام سیب کا ہے، اخروٹ کا ہے نا، پیڑ کا ہے، گریپس کا ہے۔ تو اگر آپ باقی دنیا میں جاؤ گے، وہاں پہ انجری روڈ ٹریفک ایکسیڈنٹ سے ہوتی ہے، لیکن جب آپ کشمیر میں آؤ گے، یہاں زیادہ اسپائنل کارڈ انجری فال سے ہوتی ہے۔ اور انڈیویجول لیول پہ بھی، سماجی لیول پہ بھی اور سرکاری لیول پہ بھی کوئی کچھ نہیں کہتا۔ دیکھو، آپ سماج میں ایک آدمی کو نہیں دیکھو گے، اگر وہ کوئی اخروٹ اتارتا ہے تو کوئی اس کو نہیں کہے گا، بھائی، آپ نے کوئی پریونٹیو گیئر کیوں نہیں پہنا ہے۔ اگر کوئی سیب اتار رہا ہے تو کوئی اس کو کہے گا ہی نہیں کہ بھائی، آپ سیب اتار رہے ہو، کم سے کم کچھ پریونٹیو میجر تو لے لو، کہیں آپ گر نہ پاؤ۔ تو یہ کنسیپشن ہی ہے ہمارے سماج میں۔ تو اسی کے بارے میں یہ پروگرام یہاں پہ ہوا ہے، تاکہ اس کی اویئرنیس بڑھ جائے۔ اور سرکار سے ہم نے یہ مانگ کی کہ ایک رول آئے۔ دیکھو، جب انڈیویجول لیول پہ بھی ناکامی ہو، سماجی لیول پہ بھی ناکامی ہو، تو لاسٹ ایک کھوٹ کس سے ہوتی ہے؟ سرکار سے، کہ ایک ایسا قانون آئے جو یہ نہیں کرنے دے۔ اگر سماج میں کوئی برائی بڑھتی جا رہی ہے، بڑھتی جا رہی ہے، سماج اس کا کنٹرول نہیں کر پا رہا، تو لاسٹ ہوپ کون ہے؟ لاسٹ ہوپ انفورسمنٹ ہوتی ہے، سرکار ہوتی ہے۔ تو تاکہ سرکار ایک ایسا ایک لا لائے کہ پنیشیبل ہونا چاہیے کہ اگر کوئی بندہ پیڑ پہ چڑھا اور اس نے پریونٹیو گیئر کوئی میجر نہیں لیا تو اس کو سزا ہوگی، تبھی یہ بچ پائے، ادروائز یہ رکنے والا قصہ ہے ہی۔ خاص یہ تھا کہ یہ کوشش تھی والنٹری میڈیکل سوسائٹی اور ڈاکٹر شبنم صاحبہ نے، ویل چیئر باؤنڈ جتنے بھی پرسن ود ڈسیبلٹیز ہیں ان کو یہاں مدعو کیا گیا تھا اس پروونس سے۔ کوئی یہ آف لائن اور آن لائن دونوں پروگرام تھے، آن لائن بھی چل رہا تھا اور یہ آف لائن بھی تھا۔ پریونٹیو ورک ہے کہ ہم کیسے ویل چیئر باؤنڈ جتنے بھی ڈسیبل لوگ ہیں ان کا جو ٹینڈنسی ہے، ٹھیک، گوئنگ ٹورڈز کینسرس یا باقی ڈیزیز کو، ان کو ہم کیسے پریونٹ کر سکتے ہیں۔ تو یہ اسی پہ پروگرام اور بہت ہی اچھا تھا، اس لیے کیونکہ ہمارا جو کام ہے اوور آل اسٹیٹ میں، پورے یو ٹی میں، جے اینڈ کے میں، وہ یہ ہے کہ ہم پریونشن پہ بہت کم کام کرتے ہیں۔ اور مجھے بڑی خوشی ہے، اس لیے میں یہاں خود بھی آیا کہ آن لائن آف لائن کر کے یہ کئی سو سے زیادہ لوگ تھے جنہوں نے ایٹ لیسٹ اس پروگرام میں پارٹیسپیشن کی، سنا کہ آپ کیسے اپنے ایکٹیویٹیز کو یا کیسے آپ پریونٹ کرو گے ان ساری ڈیزیز کو جو خاص کر ویل چیئر باؤنڈ جو ڈسیبل ہے ان کو اٹریکٹ کر سکتے۔ تو اس بارے میں بات نہیں کریں گے، وہ ڈپارٹمنٹ کر رہا ہے، سوشل ویلفیئر وہ کر رہا ہے، ابھی وہ پروسیس میں ہے، تو ایسی کوئی اناؤنسمنٹ نہیں ہے۔ ہاں، ہو رہا ہے ریگولر۔ ہمارا سوشل ویلفیئر کا فیچر ہوتا ہے۔ ابھی آپ نے ویوم دیکھا جموں میں، جموں یونیورسٹی میں 6500، 7000 لوگوں نے پارٹیسپیٹ کیا، جتنے بھی ڈسیبل لوگ تھے، ان کو انکریج کرنے کے لیے ڈفرینٹ ایکٹیویٹیز میں۔ اور ہم اس سال یہی کوشش کریں گے کہ ڈسٹرکٹس میں بھی ایسے پروگرام ہو جس سے اس کمیونٹی کو اویئرنیس ہی نہیں، سینسٹائزیشن ہی نہیں، ان کو حوصلہ افزائی ہو۔ تو وہ ایک گورنمنٹ کا ایک عہد ہے پچھلے کئی سالوں سے، جب سے RPWD act آیا ہے 2016، جو ہم امپلیمنٹ کر رہے ہیں۔ تو کوشش یہی ہے کہ اس کمیونٹی کو کیسے ہم اس کو روبسٹ ایک میکنزم میں ڈال کے جہاں پہ یہ ڈیپینڈنٹ نہ ہو۔ میسج اور کوشش یہی رہنی چاہیے کہ جتنا بھی یہ کام، جو یہ پریونٹیو کام کر رہے ہیں، اس وقت جو پروگرام چل رہا ہے VMS کا، یعنی ڈاکٹر شبنم صاحبہ کا، تو کافی ہم پریونٹ کر سکتے ہیں ڈسیبلٹی کو، اگر اس کی اویئرنیس ہو اور اس کی سینسٹائزیشن ہو، اور اگر ہمیں معلوم ہو کہ اس کو کیسے پریونٹ کر سکتے ہیں۔ اور دوسرا یہ کہ آج کل قانون ہے، RPWD act 2016، جو فار پرسن ود ڈسیبلٹیز ہے، ان کے حقوق ہیں۔ ایسے نہیں ہے کہ یہ معذور اشخاص جو ہے ان کو ہم ایسے ہی لے سکتے ہیں، ٹھیک؟ ان کے قانون ہے، چاہے حق ہے، چاہے امپلائبلٹی کو لے کے، چاہے سوشل سیکورٹی کو لے کے، چاہے ریہیبلیٹیشن کو لے کے۔ تو میں یہ چاہوں گا اور آپ کے مادھیم سے یہ ریکویسٹ کروں گا لوگوں کو کہ ان کو قانونی نقطہ نظر سے دیکھیں، ان کے پاس جو حقوق ہے ان کو امپلیمنٹ کرنے کی ضرورت۔ دو کینسر اویئرنیس میگا ایونٹس ہیں کشمیر کے لیے جو انیشیٹ کیے ہیں میں نے، پنک کیکتھون اور بلوتھون۔ ایک بریسٹ کینسر کے لیے اکتوبر میں اور یہ مارچ میں، اور آپ تو ہمیشہ ہی ہم لوگوں کے ساتھ رہتے ہیں، ہمارا ساتھ دیتے ہیں، اس مدعے کو آگے لے جاتے ہیں۔ इस बार का हमने डेडिकेट किया था डिसेबल्ड लोगों के लिए जो व्हील चेयर बाउंड हैं। कई सारे हैं मॉडिफाइबल रिस्क फैक्टर जो कैंसर के होते हैं। 30 से 50 फीसदी, जैसे हम कहते हैं, कैंसर प्रिवेंटेबल हैं। और क्योंकि मार्च कोलोरेक्टल कैंसर अवेयरनेस मंथ है, तो इसमें 90 परसेंट जो कोलोरेक्टल कैंसर्स हैं, वो बड़ी आंत के जो कैंसर्स हैं, उनको हम होने से बचा सकते हैं। अब इनमें कुछ हाई रिस्क फैक्टर्स रहते हैं, क्योंकि सीडेंटरी हैबिट्स हैं, व्हील चेयर बाउंड है, थोड़ा सा वज़न ज़्यादा बढ़ जाता है, इनके खाने पीने का कोई एहतियात नहीं रख पाता है, क्योंकि इनका केयर गिवर्स वगैरह की भी प्रॉब्लम हो जाती है, इनका एक्सेस फ्रेश फूड को कम हो जाता है, इनकी इंश्योरेंसेस नहीं रहती हैं, एक्सेस इनको मिलना किसी भी स्क्रीनिंग प्रोग्राम्स में या किसी भी अवेयरनेस को या किसी भी ट्रीटमेंट फैसिलिटी को बहुत ही लिमिटेड रहता है। तो इनको नज़र में रखते हुए ये इस साल का ब्लूथॉन 24 जो है, खसूसन इन्हीं को जो है डेडिकेट किया गया है। इसमें हमारा तआवुन दिया है ये जो हमारी कमिश्नरेट ऑफ डिसेबिलिटीज़ है, जो हमारा वॉलंटरी मेडिकेयर सोसाइटी है बेमिना में, इन्हीं के रिहेबिलिटेशन सेंटर में हमने ये इस बार इसका इनइकाद किया। और ये अंडर the edges of, हमेशा की तरह, Association of Colon and Rectal Surgeons of India हो रहा है, क्योंकि मैं उनकी एग्जीक्यूटिव कमेटी मेंबर हूँ। इसमें सब लोगों ने बहुत हमारे साथ में कोऑपरेट किया है। यहाँ पे जो एक J&K care foundation है, दिलदार साहब, उन्होंने भी अपना जो पॉइंट ऑफ व्यू है एक डिसेबल होने की हैसियत से कि उनको क्या क्या परेशानियाँ होती हैं, एक्सेसिबिलिटी, इक्विटेबिलिटी जो है उसमें क्या परेशानियाँ हो रही हैं, वो सब जो मुद्दे हाईलाइट हुए हैं और किस तरह से पाथवेज बनाई जानी चाहिए कि ये एक्सेस कर सके उन सारी फैसिलिटीज़ को जो हमारे पास मौजूद हैं ऑलरेडी सोसाइटी में, इनकी क्या लिमिटेशंस हैं और किस तरह से ओवरकम कर सकते हैं उन लिमिटेशंस को, ताकि इनमें जो ये कैंसर्स हैं, चाहे कोलन के कैंसर्स हैं, चाहे स्किन कैंसर जो मार्जुलन्स कैंसर है, इनके बेड सोर्स में होता है, उनके होने के चांसेस कम किए जा सकें। तो ये इसी रिलेटेड हुआ ये प्रोग्राम। देखिए, हमारी कोशिश तो यही रहती है कि हम लोग जो है आउटरीच प्रोग्राम्स भी करें, उसमें ज़्यादा स्क्रीनिंग प्रोग्राम्स कर सकते हैं हम लोग और अवेयरनेस प्रोग्राम्स कर सकते हैं। ह्यूज इवेंट्स, मेगा इवेंट्स करना थोड़ा मुश्किल हो जाता है पेरिफेरी में, लेकिन कैंसर स्क्रीनिंग जो हमारी हैं, ये पिछली बार हमने गुरेज, तुलेल, शेखपुरा जैसी जगहों पे भी की थी और अवेयरनेस जो है वो भी सारे जो पेरिफेरल डिस्ट्रिक्ट्स हैं उनमें जाके करते हैं हम लोग। लेकिन बड़े मुद्दे के, बड़े लेवल के इवेंट्स जो हैं वो तभी हो पाएंगे पेरिफेरीज में, जब वहाँ की जो है ऑर्गेनाइजेशन, इंस्टीट्यूशन या वहाँ की जो है गवर्नमेंट या बाकी एजेंसीज हमारा साथ देंगी, तो इंशाल्लाह वहाँ तक भी ले जा सकते हैं।